الخلائق أجمعين، فاطر السماوات والأرضين، مالك يوم الدين، والصلاة والسلام على أشرف الأنبياء والمرسلين، على رسول كريم الذي أرسله بالهدى ودين الحق ليظهره على الدين كله بشيرا ونذيرا، أبي القاسم محمد. وعلى آله الطيبين الطاهرين الأئمين المعصومين المظلومين، رحمته ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين، ولعنة الله على أعدائهم ومنكرهم ومنكر فضائلهم وغاصب حقوقهم من يومنا هذا إلى قيام يوم الدين. أما بعد، قال الله تعالى في محكم كتاب مبين، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. پروردگار عالم چھُ موت کِس بارس منٛز، حیات کِس بارس منٛز، زندگی ہٕنٛدِس بارس منٛز فرماوان۔ پروردگار عالم چھُ سُہ، سورہ ملکس منٛز، خداوند تعالیٰ چھُ سُہ ییٚمۍ خلق کوٚر موت، حیات، لیبلوکم ایکم احسن عملا، کہِ تۄہہِ منٛز وٕچھِ، اَسہِ وَنان پروردگار عالم کہِ اَسہِ منٛز وٕچھِ، تۄہہِ منٛز وٕچھِ کہِ تۄہہِ منٛز کُس کرِ بہتریٖن عمل۔ یہِ چھُ فلسفہٕ سانہِ یور یِنُک تہٕ یِہوٚے چھُ فلسفہٕ موتُک۔ پروردگار عالم کٔرِن أمِس مرحوٗم سٕنٛدِس روحس رحمت و مغفرت، ییٚمہِ سٕنٛدِ ایٖصالِ ثواب باپتھ أسۍ ییٚتہِ جمع چھِ گٔمٕتۍ تہٕ یہِ مجلس چھِ، ییٚمہِ سٕنٛدِس 40مِس پٮ۪ٹھ ایٖصالِ ثواب باپتھ أسۍ کوٗشِش کران کہِ ذِکِر کرو، ذِکِر گژھِ قبوٗل تہٕ یِہِنٛدِ باپتھ بنہِ باعث رحمت۔ سانٮ۪ن اسلافن تہِ کٔرِن رحمت و مغفرت۔ یِتھ کٔنۍ اَسہِ برونٛہہ یِم درٛاے، اَسہِ تہِ چھُ نیرُن، یِمن پتہٕ چھُ اَسہِ تہِ نیرُن۔ أسۍ چھِ بیٚیہِ سٕنٛدِ باپتھ ایٖصالِ ثواب کران، سانہِ باپتھ تہِ آسہِ پگاہ کانٛہہ۔ پروردگار عالم ونان کہِ بہٕ چھُس وٕچھان اَمہِ ذٔریعہٕ تۄہہِ منٛز کُس چھُ بہتریٖن عمل کران۔ یُس یہِ سوزان چھُ پروردگار عالم یتھ دُنیاہس منٛز، پتہٕ چھُ ییٚمہِ دُنیا منٛز نِوان۔ خداوند تعالیٰ چھُ فرماوان کہِ بہٕ چھُس اَمہِ ذٔریعہٕ وٕچھان کہِ تۄہہِ منٛز کُس چھُ بہتریٖن عمل کران، احسن عمل، بہتریٖن عمل، اصل عمل۔ اوے کوٚر مےٚ موت تہٕ حیات خلق، الذي خلق الموت والحياة۔ خداوند تعالیٰ چھُ سُہ ییٚمۍ خلق کوٚر موت تہٕ حیات۔ أمی دیُت حیات تہِ، أمی دیُت موت تہِ۔ پروردگار عالمین سٕنٛز چھِ حکمت، پرٛٮ۪تھ کارس چھِ حکمت، بے حکمت چھُنہٕ کانٛہہ کار۔ تِتھے کٔنۍ چھُ پروردگار عالمینن دِژ زندگی، اتھ تہِ چھِ حکمت۔ پروردگار عالمینن دیُت موت، اتھ تہِ چھِ حکمت۔ زندگی دِنس یہِ کہِ پروردگار عالمینن سوٗزۍ یتھ دُنیاہس منٛز، یہِ زندگی چھُ ذٔریعہٕ کمٲے کرنُک ٲخرت باپتھ، زادٕ راہ جمع کرُن ٲخرت باپتھ۔ زٕ مرحلہٕ چھِ انسانس، اکھ گوٚو یہِ دُنیا، بیٛاکھ گوٚو ٲخرت۔ اکھ گوٚو جزا رٹنُک مرحلہٕ، اکھ گوٚو عمل کرنُک مرحلہٕ، بیٛاکھ گوٚو جزا رٹنُک مرحلہٕ۔ زٕ مرحلہٕ۔ ییٚتہِ یہِ پروردگار عالمینن سوٗز، ییٚتہِ چھَس عمل کرٕنۍ۔ ییٚتہِ یہِ عمل کرِ، پروردگار عالم نِیَس تَمہِ عملہِ ہٕنٛدِ جزا باپتھ بیٚیِس عالمس منٛز۔ ییٚتہِ اَمہِ عملہِ ہُنٛد جزا دِیَس تہٕ أمِس اِنسانس چھُ سُہ جزا پتہٕ تولُن۔ پتہٕ کیُتھ آسہِ ییٚتہِ ووٚومُت، تیُتھ لونہِ تتٮ۪تھ۔ کِژھ عمل آسہِ ییٚتٮ۪تھ کٔرمٕژ، کِژھ کمٲے آسہِ ییٚتٮ۪تھ کٔرمٕژ، تَمیُک جزا رٹہِ تتٮ۪تھ۔ یِمے چھِ زٕ مرحلہٕ اِنسانس، ییٚمیُک پروردگار عالم یتھ آیتس منٛز فرماوان چھُ کہِ مےٚ کوٚر یِم زٕ مرحلہٕ، اکھ موت بیٚیہِ حیات۔ کرٕنۍ، خۄداوند تعالیٰ یاد تھاوُن۔ یِتھ کٔنۍ أسۍ آز ییٚمہِ سٕنٛدِ باپتھ جمع چھِ، یہِ چھُ یقیٖن مانُن تہِ زانُن تہِ، سٲنۍ تہِ چھِ پگاہ وٲرۍ۔ آز چھِ أسۍ أکۍ سُنٛد 40مہِ باپتھ جمع، پگاہ چھِ سٲنۍ تہِ وٲرۍ۔ بس یُس جمع گژھُن چھُ ژینوٕنۍ، پرٛٮ۪تھ أکۍ سُنٛد موت، پرٛٮ۪تھ اکھ صدمہٕ چھُ ژینوٕنۍ۔ کہِ پروردگار عالم یہِ دِوان چھُ، تہِ چھُ نِوان۔ دِوان چھُ آزمٲیشہِ باپتھ، أسۍ کیٛاہ کرو اتھ؟ نِوان چھُ پتہٕ جزا دِنہٕ باپتھ، یہِ کوٚرمُت آسہِ، یہِ دیُتمُت اوسُن، یہِ تتھ سۭتۍ کوٚرمُت آسہِ، تمیُک جزا دِنہٕ باپتھ چھُ نِوان پتہٕ۔ یِہوٚے چھِ انسان سٕنٛز زندگی۔ أمۍ دیُت، بیٚیہِ میٖج یہِ ژینوٕنۍ۔ آز چھِ أسۍ أکۍ سٕنٛدِ 40مہِ باپتھ، اَسہِ چھِ یہِ ژینوٕنۍ کہِ اَسہِ تہِ چھُ مقصد اکھ۔ مقصد چھُ پروردگار عالمیٖن فرماوان، "ایُّکم احسن عملا"، تۄہہِ منٛز کُس کرِ بہتریٖن عمل؟ نماز پرِ، نماز پرِ نہٕ، بہتریٖن نماز پرِ۔ پروردگار عالمیٖن چھُنہٕ ونان کہِ تۄہہِ منٛز کُس پرِ نماز، نہ، تۄہہِ منٛز کُس پرِ بہتریٖن نماز۔ نماز گٔے اکھ جسمٕچ وۄتھا بیٖٹھی تہِ، بیٛاکھ نماز گٔے روحُک حال تہِ، دِلُک حال تہِ۔ تۄہہِ منٛز کُس چھُ دِل کہِ حالہٕ سان خۄدایَس برونٛہہ کنہِ، خۄدایَس کُن رجوع کران؟ روزٕ تھاوو، تۄہہِ منٛز کُس چھُ بہتریٖن روزٕ تھاوان؟ تجارت کرِ، تۄہہِ منٛز کُس چھُ بہتریٖن تجارت کران؟ مُلازمت چھُ کران، تۄہہِ منٛز کُس چھُ بہتریٖن مُلازمت کران؟ زِراعت چھُ کران، تۄہہِ منٛز کُس چھُ بہتریٖن زِراعت کران؟ ایُّکم احسن عملا۔ ژھوٚرُے مُسلمان بنُن چھُنہٕ کٲفی، تۄہہِ منٛز کُس چھُ مؤمن بنان، بہتریٖن مُسلمان بنان؟ یہِ چھِ آزمٲیش اَسہِ، یہِ چھُ اَسہِ مقصد پروردگار عالمیٖن سوٗزمُت اَسہِ یور۔ تۄہہِ منٛز وٕچھو بہتریٖن کُس کرِ۔ اصل چھِ سٲری کران۔ بد کرنہٕ نِش خۄداوند تعالیٰ دِیِن نجات۔ اصل سٲری کران، مگر خۄداوند تعالیٰ سٕنٛدِس بارگاہس منٛز چھُنہٕ سون معیار اصلُک تہِ کینٛہہ، سون معیار چھُ بہتریٖنُک۔ بہتریٖن مُسلمان بنُن، بہتریٖن بندٕ بنُن، بہتریٖن انسان بنُن، بہتریٖن عمل کرٕنۍ۔ کانٛہہ تہِ عمل، یُس تہِ عمل انسان کران، کتھ چھُ کران انسان، یہِ چھُ عمل، بہتریٖن عمل کرٕنۍ۔ آسٕنۍ۔ چوٗنٛکہِ پروردگار عالمی چھُ فرماوان، "ایُّکم احسن عملا"، پرٛٮ۪تھ عمل آیہِ اتھ منٛز۔ اتھ منٛز آو نہٕ صرف عبادتٕے یوت کینٛہہ، اتھ منٛز آیہِ نہٕ نمازٕے یٲژ کینٛہہ۔ گوٚو انسانس چھُ یژھان یہِ کینٛژھا تہِ عمل شُمار گژھِ، کہِ عرض کوٚرُم، زبان ہُنٛد تُل ترٛاو تہِ چھُ شُمار گژھان عمل، کلام کرُن تہِ چھُ عمل شُمار گژھان۔ اخلاق انسان سُنٛد وۄتھُن پکُن، ورتاو سماجس سۭتۍ، گرس منٛز، گرِکٮ۪ن سۭتۍ، مٲلِس سۭتۍ، اولادس سۭتۍ۔ پروردگار عالمی ونان، "ایُّکم احسن عملا"، تۄہہِ منٛز کُس کرِ بہتریٖن عمل؟ یہِ چھِ آزمٲیش اَسہِ۔ ژھوٚرُے نٮ۪مازِ چھُنہٕ تَتہِ حساب کِتاب کینٛہہ۔ آ، نٮ۪مازِ چھُ حساب کِتاب، مگر حساب کِتاب چھُ یِتھ کٔنۍ کہِ چٲنۍ نٮ۪ماز کِژھ ٲس؟ چانہِ نٮ۪مازِ ہُنٛد نتیٖجہٕ کیُتھ اوس؟ چٲنۍ مُسلمٲنی کِژھ ٲس؟ چانہِ مُسلمٲنی ہُنٛد نتیٖجہٕ کیُتھ اوس؟ اگر نہٕ انسان مُسلمٲنی سۭتۍ جان انسان بنیو، أمۍ سٕنٛز مُسلمٲنی لٔج نہٕ کُنہِ۔ ژھوٚرُے کلمہٕ پرُن چھُنہٕ کٲفی خۄداوند تعالیٰ سٕنٛدِ بارگاہس منٛز۔ خۄداوند تعالیٰ سٕنٛدِس بارگاہس منٛز چھِ قۭمتھ عملہِ۔ عملہِ تہِ قۭمتھ سۄ یۄس بہتریٖن آسہِ، جان نہٕ کینٛہہ۔ اگر نہٕ ژٕ قرآن ذٔریعہٕ بہتریٖن انسان بنیوکھ، چون قرآن گرس منٛز تھاوُن لوٚگ نہٕ کُنہِ، چون قرآن پرُن لوٚگ نہٕ کُنہِ۔ اگر نہٕ ژٕ روزٕ درنہٕ سۭتۍ بہتریٖن انسان بنیوکھ، چٲنۍ روزٕ تھاوٕنۍ لٔگۍ نہٕ کُنہِ، یہِ چھُ اَسہِ وَنان پروردگار عالم۔ چٲنۍ روزٕ تھاوٕنۍ لٔگۍ نہٕ کُنہِ، چٲنۍ تِم فاقہٕ دِنۍ لٔگۍ نہٕ کُنہِ۔ یِتھَے کٔنۍ نٮ۪ماز، اگر نہٕ نٮ۪مازِ سۭتۍ انسان بہتریٖن انسان بنیو، سۄ نٮ۪مازٕے لٔج نہٕ کُنہِ۔ زٕ مرحلہٕ چھِ تَتہِ، اکھ یہِ کہِ نٮ۪ماز چھا پٔرمٕژ، یہِ چھُ سوال۔ دوٚیِم چھُ پتہٕ نٮ۪ماز چھا قبوٗل؟ نٮ۪مازِ مُتعلِق چھِ مرحلے مرحلہٕ تَتہِ حساب کِتابَس منٛز۔ اکھ آسہِ گۄڈٕنیتھٕے یہِ کہِ نٮ۪ماز چھا پٔرمٕژ۔ أسۍ چھِ گۄڈٕنِکِس مرحلَس سَنان، أسۍ گژھو یور زیرِ تَتہِ پرٛژھن، نٮ۪ماز پٔرتھا، مےٚ گژھِ آسٕنۍ نٮ۪مازِ ہُنٛد حساب کِتاب برابر، مےٚ گژھِ آسٕنۍ نٮ۪ماز پٔرمٕژ۔ آ، سُہ چھُ گۄڈٕنیُک سوال۔ تَمہِ پتہٕ چھُ نٮ۪ماز چھا قبوٗل؟ اگر نٮ۪ماز قبوٗل چھِ، تیٚلہِ چھِ تَمہِ پتہٕ باقٕے عمل قبوٗل۔ اگر نہٕ نٮ۪ماز قبوٗل چھِ، باقین اعمالن پٮ۪ٹھ چھُنہٕ حساب کِتابٕے تیٚلہِ، وٲری تیٚلہِ۔ گوٚو، أسۍ چھِ گۄڈٕنِکِس مرحلَس چھِ أسۍ سَنان، دوٚیمِس مرحلَس چھِنہٕ نٮ۪ماز پٔر، مگر یہِ نٮ۪ماز گژھِ قبوٗل تہِ آسٕنۍ۔ نٮ۪مازِ ہٕنٛز قبوٗلیت کَتھ منٛز چھِ؟ یہِ گژھِ بہتریٖن عمل آسٕنۍ، یہِ بہتریٖن۔ اِنسانَس گژھِ فرق پیٚنۍ نٮ۪ماز پرنَس۔ اِنسان سٕنٛدِس روحس پٮ۪ٹھ گژھِ اَمیُک اثر پیوٚن، اِنسان سٕنٛدِس کردارس پٮ۪ٹھ گژھِ اَمیُک اثر پیوٚن۔ لِیَبْلُوَکُمْ أَیُّکُمْ أَحْسَنُ عَمَلًا۔ پروردگار عالمین وَنان، اَمہِ باپتھ کوٚر موت یہِ حیات خلق، تۄہہِ منٛز کرو آزمٲیش، تۄہہِ منٛز کُس چھُ بہتریٖن عمل کران۔ بس نمازِ ہُنٛد اثر ییٚمہِ ساتہٕ اِنسان سٕنٛدِس کردارس منٛز پیوٚو، اِنسان سٕنٛدِ کردارن کوٚر عروج، بنے بہتریٖن عمل، روز بہتریٖن عمل۔ اگر اِنسانس فرق پیٚیہِ أمِس، أمۍ سٕنٛدٮ۪ن اعمالن منٛز گژھِ فرق پیٚنۍ۔ نماز چھِ درس گاہ، یہِ چھِ ہیٚچھناوان سٲنۍ عمل کِژھ گژھِ گژھٕنۍ۔ روزٕ چھُ درس گاہ یُس ہیٚچھناوان چھُ، شیران چھُ سٲنۍ عمل کِژھ، سون کردار شیران۔ یِمو اعمالو ذٔریعہٕ گژھِ سون، یِمو عباداتو ذٔریعہٕ گژھِ سون کردار یُن شیرنہٕ۔ سٲنِس کردارس منٛز یِن بہتری، پتہٕ سانٮ۪ن اعمالن منٛز یِن بہتری، تِم گژھِ بنٕنۍ بہتریٖن۔ ایٖمانٕکۍ چھِ اَوَے درجہِ۔ مؤمن قلباً بنُن، عملاً بنُن، یہِ چھُ پروردگار عالمین عملاً بنُن مؤمن۔ اِنسان کیُتھ چھُ؟ بعض اوقات چھُ مُمکِن کہِ أسۍ آسو جان عمل کران، بیٛاکھ آسہِ غٲر مُسلمان آسنہٕ باوجوٗد تہِ بہتریٖن عمل کران۔ خۄداوند تعالیٰ سُنٛد ہدف چھُ بہتریٖن عمل اَسہِ نِش۔ نماز چھَنہٕ مقصد، نماز چھِ ذٔریعہٕ بہتریٖن عملہِ تام واتناونَس۔ أسۍ پَرو نماز مگر بہتریٖن عمل، بہتریٖن کردار آسہِ نہٕ اَسہِ منٛز، بہتریٖن زبان آسہِ نہٕ اَسہِ منٛز۔ بس پروردگار عالمین سُنٛد غرض مقصد چھُ، یُس یہِ حیات چھُ، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ خۄداوند تعالیٰ چھُ یہِ موت تہٕ حیات کوٚر خلق اَمہِ باپتھ کہِ تۄہہِ منٛز وٕچھِ، اَسہِ منٛز وٕچھِ کُس چھُ بہتریٖن عمل کران۔ یہِ کَتھ چھِ تران فِکرِ، بہٕ واتناوٕ اَنٛد یِتھَے کٔنۍ، یہِ کَتھ چھِ تران فِکرِ کہِ پروردگار عالمیٖنَن کوٚر حیات خلق، زندگی خلق۔ تہٕ اَسہِ منٛز وٕچھِ بہتریٖن عمل کُس چھُ کران۔ مگر پروردگار عالمین چھُ وَنان زٕ چیٖز، الذي خلق الموت والحياة۔ پروردگار عالمین چھُ وَنان زندگی تہِ کٔرٕم خلق، موت تہِ کوٚرُم خلق۔ یہِ وٕچھنہٕ باپتھ کہِ عمل کُس کرِ تۄہہِ منٛز بہتریٖن۔ کَتھ چھِ تران فِکرِ، زندگی سۭتۍ چھُ ہٮ۪کان عمل کٔرِتھ، موت سۭتۍ کۄس، مٔرِتھ کُس عمل کرِ؟ پروردگار عالمین کیٛازِ وَنان مےٚ کوٚر موت تہِ خلق، حیات تہِ خلق، تۄہہِ منٛز وٕچھِ؟ زِندٕ اِنسان چھُ ہٮ۪کان عمل کٔرِتھ، مۄردٕ چھُنہٕ ہٮ۪کان عمل کٔرِتھ۔ کمایہِ ہُنٛد بیٚیہِ مرحلہٕ چھُ چانہِ اجرُک۔ دۄنوَے مرحلن منٛز چھُکھ ژٕے۔ یہِ موٗد نہٕ، یہِ مۄکلیو نہٕ۔ موٗد یعنی سٲنِس اصطلاحس منٛز مۄکلیو۔ قرآن کِس اصطلاحس منٛز چھُنہٕ مۄکلیو موت۔ قرآن کِس اصطلاحس منٛز چھُ یہِ اَکہِ جایہِ پٮ۪ٹھ تُل، بیٚیہِ جایہِ کُن نیوٗ۔ ییٚتہِ اوس کماوان، ہُتہِ چھےٚ سۄ کمٲے رَٹٕنۍ۔ اَتھ درمیان یُس یہِ ذٔریعہٕ چھُ اَکہِ جایہِ پٮ۪ٹھ تُلنَس بیٚیہِ جایہِ نِنَس، تَتھ چھِ وَنان موت۔ قرآن۔ یُس خۄداوند تعالیٰ فرماوان چھُ، كل نفس ذائقة الموت وإنما توفون أجوركم يوم القيامة۔ پرٛٮ۪تھ نفسس چھُ موت چکھُن۔ کمہِ باپتھ؟ کہِ قیامتُک دۄہ گژھِ کھڑا، یہِ واتناوُن تتھ جایہِ، ییٚتہِ یِم پننٮ۪ن اعمالن ہُنٛد، توفون أجوركم يوم القيامة، ییٚتہِ یہِ پننٮ۪ن اعمالن ہُنٛد اجر رٹہِ۔ بس موت چھُنہٕ ختم، ییٚمہِ سٕنٛدِس 40مِس پٮ۪ٹھ أسۍ آز چھِ یا ایٖصالِ ثواب باپتھ أسۍ آز چھِ، یہِ مۄکلیو نہٕ وجوٗد، یہِ چھُ وجوٗد، یہِ اوس راتھ تہِ، یہِ چھُ آز تہِ۔ راتھ اوس أکِس مرحلس منٛز، آز چھُ بیٚیِس مرحلس۔ راتھ تام ییٚمہِ ساتہٕ اَسہِ درمیان اوس، تَتہِ اوس تَتھ مرحلس پٮ۪ٹھ ییٚتٮ۪تھ عمل چھِ کَرٕنۍ، کماوُن چھُ۔ آز چھُ تَتھ مرحلس پٮ۪ٹھ ییٚتٮ۪تھ اجر چھُ رَٹُن پننٮ۪ن اعمالن ہُنٛد۔ بس ییٚتہِ پٮ۪ٹھ تُلنس تہٕ تور واتناونس چھُ موت وَنان، ختم گژھنس چھُنہٕ موت وَنان۔ مادیات چھُ ییٚتھی آسان ترٛاوُن، یُس پروردگار عالمیٖنن اَسہِ مرکب چھُ دیُتمُت، اَسہِ چھِ وجوٗدس زٕ حصہٕ، اکھ چھُ جسم تہِ، بیٚیہِ چھُ روح تہِ۔ جسم چھُ ییٚمہِ باپتھ، ییٚمہِ دُنیا باپتھ ییٚتہِ عمل کرٕنۍ چھِ، مادیات باپتھ۔ ابدی وجوٗد چھُ روح، یُس ییٚتہِ تہِ چھُ، ٲخرتس منٛز تہِ چھُ۔ یہِ چھُ دُنناوان ییٚتھی، یہِ جسم چھُ دُنناوان ییٚتھی، پنُن وجوٗد یُس اوس، فنفخت فیہ من روحی، پروردگار عالمیٖنن یُس پننہِ روح منٛز دم اوس کوٚرمُت، ابدی وجوٗد۔ یُس ییٚتہِ تہِ اوس، یُس ٲخرتس منٛز تہِ چھُ۔ سُہ تُلُن، سُہ نیُن، ییٚتہِ پروردگار عالمیٖنس نِش اجر چھُ۔ بس موت چھُ انسانس واتناوان عمل اند، عمل اند۔ امہِ پتہٕ چھُ جزا شروع گژھان۔ یُتُے چھُ فلسفہٕ موت۔ حیات، امہِ باپتھ کہِ پروردگار عالمیٖن وٕچھ اسہِ منٛز کُس چھُ بہتریٖن عمل کران۔ یہِ نہٕ کہِ بہٕ پرٕ کلمہٕ تہٕ سپدے کٲم، مےٚ پٔر نماز تہٕ سپدے کٲم، نہ۔ ایُّکم احسن عملا، بہتریٖن کُس بنیو؟ نمازِ سۭتۍ کُس بنیو بہتریٖن انسان؟ کلمہٕ سۭتۍ کُس بنیو بہتریٖن انسان؟ کُس مسلمان بنیو مومن؟ روزٕ سۭتۍ کُس بنیو بہتریٖن انسان؟ کٔمۍ سٕنٛدِ اخلاقن منٛز آو سُدھار، کٔمۍ سٕنٛدِس رفتارس منٛز، گُفتارس منٛز آو سُدھار، افکارن منٛز آو سُدھار۔ بہتریٖن۔ أسۍ ہٮ۪کو نہٕ تھکٕے کٔڑِتھ، مےٚ کٔر کٲم بس، مےٚ پٔر نٮ۪ماز، اَتہِ چھُنہٕ گُنجٲیشی۔ نٮ۪ماز گژھِ مےٚ واتناوٕنۍ بیٚیِس مرحلس پٮ۪ٹھ، سُہ گوٚو احسن عملا، بہتریٖن عمل۔ اگر یہِ انسانس یاد روزِ، یِتھے امیر المومنین علیہ الصلوۃ والسلام چھُ فرماوان کہِ یۄس یہِ قرآنٕچ آیت چھِ، یہِ چھُ تۄہہِ ایمانُک جُز، قالوا انا للہ و انا الیہ راجعون۔ اگر یہِ کتھ یاد روزِ کہِ أسۍ چھِ خۄداے سٕنٛدِ خٲطرٕ، انا للہ، أسۍ چھِ خۄداے سٕنٛدِ خٲطرٕ، خۄداے سٕنٛدِ خٲطرٕ اگر چھِ، مقصد کیٛاہ چھُ خۄداے سٕنٛدِ خٲطرٕ آسُن؟ ایُّکم احسن عملا۔ خۄدایَس کیٛاہ چھُ اَسہِ نِش مقصد؟ بس یِژھٕے کتھ اگر یاد روزِ انسانس، یۄس نہٕ اَسہِ بدقسمتی سان یاد چھِ روزان۔ أسۍ چھِ وَنان انا للہ۔ اگر خۄداے سٕنٛدِ خٲطرٕ چھِ، یعنی أسۍ چھِ وَنان أسۍ چھِ خۄداے سٕنٛدِ خٲطرٕ۔ خۄداے سٕنٛدِ خٲطرٕ چھِ، گوٚو خۄداے سٕنٛدِ خٲطرٕ اگر چھِ، خۄداے سٕنٛز کٲم چھِ اَسہِ کَرٕنۍ۔ پروردگار عالمیٖن کیٛاہ کٲم یَژھان اَسہِ نِش؟ لیبلوکم ایُّکم احسن عملا۔ پروردگار عالمیٖن دَپان، بہٕ آزماوو تۄہہِ، دِمو حیات، دِمو تۄہہِ، دِمو زندگی، تۄہہِ منٛز وٕچھو تۄہہِ منٛز کُس چھُ بہتریٖن عمل کران۔ گوٚو اگر أسۍ خۄداے سٕنٛدِ خٲطرٕ چھِ، خۄداے سٕنٛدِ خٲطرٕ آسنُک مطلب چھُ یہِ کہِ أسۍ گٔژھۍ یَتھ زندگی منٛز بہتریٖن عمل کَرٕنۍ۔ ییٚمہِ ساتہٕ بہتریٖن عمل کٔر، پتہٕ آو موت۔ موت آو نہٕ یہِ ختم کرنہٕ باپتھ، یہِ وجوٗد ختم کرنہٕ باپتھ۔ موت آو اَمہِ باپتھ کہِ یُس یہِ اِنسانن محنت چھِ کٔرمٕژ، اَمیُک اجر میلٮ۪س۔ بس ییٚمہِ ساتہٕ تہِ اِنسان ییٚمہِ دُنیا منٛزٕ نیرِ، پروردگار عالمیٖن کٔرِن اَسہِ سارنٕے ایٖمانٕچ موت عطا، سانٮ۪ن گۄناہن کٔرِن غفران۔ سٲنۍ سعی گژھِ آسٕنۍ کہِ أسۍ گٔژھۍ بہتریٖن عملہِ پٮ۪ٹھ ییٚمہِ دُنیا منٛز نیرُن۔ جان عمل چھَنہٕ کٲفی خۄداے سٕنٛدِس بارگاہَس منٛز کینٛہہ، بہتریٖن عمل چھُ مقصد۔ چلہِ، جان عمل چلہِ، بد عملہٕ کھۄتہٕ چھُ بہتر جان عمل، مگر جان عملہٕ کھۄتہٕ چھُ بہتر بہتریٖن عمل۔ اَمے باپتھ چھِ أسۍ یہِ زندگی کران، اَمے باپتھ چھُ پروردگار عالمیٖن موت دِوان، یُس سانیو گرو منٛز چھُ نیران، سانیو زندگیو منٛز چھُ نیران، یہِ چھُنہٕ مۄکلان کینٛہہ۔ یِم اسلاف درٛاے، یِم چھِنہٕ مۄکلان کینٛہہ۔ یِہُنٛد وجوٗد اوس راتھ تہِ، یِہُنٛد وجوٗد چھُ آز تہِ۔ راتھ ٲسۍ یِم کماوان، آز چھِ سۄ کماونٕچ فرصت اَسہِ۔ بس یِہِنٛدِ نیرنہٕ نِش گژھِ اَسہِ یہِ ژینہٕ وٕنۍ میلٕنۍ کہِ یِمن چھُ وۄنۍ ووت کماونُک مرحلہٕ ووت اَنٛد، یِمن چھُ وۄنۍ اجر رٹُن۔ اَسہِ تہِ چھُ یِتھَے کٔنۍ اجر رٹُن۔ آیا أسۍ چھا تَمہِ خٲطرٕ تیار؟ اَسہِ کیٛاہ چھُ سۄمبرومُت؟ پنٛنٮ۪ن اعمالن چھِ نظر دِنۍ۔ موت گژھِ یی ہٮ۪تھ یُن۔ نزدیٖکِیَن ہُنٛد، مٲلۍ سُنٛد ٲسِن، اولاد سُنٛد ٲسِن۔ اَوَے چھِ یِتھٮ۪ن صدمن پٮ۪ٹھ وَنان کہِ تُہۍ پٔرِو یاد، انا للہ و انا الیہ راجعون۔ أسۍ چھِنہ خۄداے سٕنٛدِ خٲطرٕ۔ یہِ گژھِ یہِ حٮ۪س ہٮ۪تھ یُن، چاہے کانٛہہ تہِ ٲسِن، یہِ حٮ۪س ہٮ۪تھ یُن کہِ اَسہِ چھےٚ وٕنہِ فرصت، أسۍ ہٮ۪کو پنٛنٮ۪ن اعمالن منٛز سُدھار أنِتھ۔ پتہٕ چھِ نیرنہٕ پتہٕ کم فرصت، فرصت نہٕ کینٛہہ، کم تِم ذٔریعہٕ، ییٚمہِ ذٔریعہٕ پروردگار عالمیٖن نظرِ رحمت ہیٚکہِ کٔرِتھ، تِمن منٛز چھِ اعمالِ صالح۔ اگر صالح اعمال آسن پانس پتھ کُن ترٲومٕتۍ، صدقاتِ جٲریہ آسن پانس پتھ کُن، ترٛٲومٕتۍ، اولاد صالح آسہِ پانَس پتھ کُن ترٛوومُت، صدقات جاریہ آسہِ پانَس پتھ کُن ترٛوومُت۔ یہِ چھُ اِنسانَس یِوان پتہٕ بکار قبرِ منٛز، ییٚتٮ۪تھ نہٕ اِنسان، ییٚتہِ تٔمِس عمل کرنُک مرحلہٕ ووت اَنٛد، مگر اولاد صالح اگر آسہِ، تٔمِس عمل چھِ تٔمِس راحت واتناوان، اجر واتناوان، صدقات جاریہ آسن تھٲومٕتۍ، اجر واتناوان۔ تِتھے کٔنۍ چھُ اَسہِ چھِ رٮ۪وایتن منٛز تاکیٖد کہِ اولادس پٮ۪ٹھ چھُ فرض، چاہے مول آسہِ، موج آسہِ، اسلافن ہٕنٛدِ خٲطرٕ ذِکر کرُن، تِمن ثوابہٕ خٲطرٕ قرآن واتناوُن، تلاوت واتناوٕنۍ، ذِکر واتناوُن، صدقات کرٕنۍ، نظر کرُن۔ یہِ چھِ رٮ۪وایتن منٛز۔ تِمنٕے منٛز چھُ اکھ طریٖقہٕ یہِ کہِ أسۍ چھِ 40مِس پٮ۪ٹھ بیٚہوان پننٮ۪ن امواتن ہٕنٛدِس۔ اکھ چھُ یہِ کہِ یُس لواحقیٖنن فرض چھُ، اولادس فرض چھُ کہِ ایٖصالِ ثواب واتنایہِ بعنوانِ اولادِ صالح، کیازِ مول موج یاد تھاوُن چھُ فرض اولادس پٮ۪ٹھ، مٲلِس ماجہِ ہٕنٛدِ ییٚمہِ دُنیا منٛز گژھنہٕ پتہٕ تہِ۔ نتہٕ چھُ اِنسان ہٮ۪کان، اگر مٲلِس مٔشرایہِ ییٚمہِ دُنیا منٛز نیرنہٕ پتہٕ، اِنسان چھُ ہٮ۪کان گٔژھِتھ عاق الوالدین مرنہٕ پتہٕ تہِ۔ یہِ چھُنہٕ کہِ مول کرِ زِندَے یوت، ییٖتِس کالس زِندٕ آسہِ سُہ کرِ عاق۔ پتہٕ اگر ییٚمہِ دُنیا منٛز مول درٛاو، سُہ ہیٚکہِ نہٕ عاق کٔرِتھ۔ نہ، رٮ۪وایتن منٛز چھُ، اگر نہٕ اولاد مٲلِس تھایہِ یاد، ماجہِ تھایہِ یاد، تِہنٛدِ مرنہٕ پتہٕ مول ہیٚکہِ کٔرِتھ، موج ہیٚکہِ کٔرِتھ عاق الوالدین۔ ہیٚکہِ گٔژھِتھ عاق تہِ، اگر نہٕ تِہنٛدِ خٲطرٕ اعمال کرِ تِہنٛدِ ییٚمہِ دُنیا منٛز۔ بس اکھ چھِ یہِ سۄ ذِمہٕ وٲری تہِ، دوٚیِم چھُ اَسہِ ہیوٚچھمُت یہِ کہِ قرآنس منٛز چھُ جناب موسیٰ علیہ السلام سٕنٛدِس بارس منٛز، ییٚمہِ ساتہٕ پروردگار عالمیٖنن کوہِ طورس پٮ۪ٹھ بُلوو، گۄڈٕ بُلوو پروردگار عالمیٖنن 30 دۄہن ہٕنٛدِ خٲطرٕ۔ پتہٕ چھُ پروردگار عالمیٖن پانے فرماوان تِمن 30 دۄہن حضرت موسیٰ علیہ السلامس یہِ شریعت دِنہٕ خٲطرٕ۔ پروردگار عالمیٖن فرماوان، پتہٕ کوٚر اَسہِ 10 دۄہن ہُنٛد یا 10 شبن ہُنٛد اضافہٕ اَمہِ باپتھ کہِ تعلیٖم گژھِ پختہٕ، یعنی 40 دۄہ بنوو جناب موسیٰ علیہ السلام سٕنٛز تربیت ہیٚرِ، تاکہِ 40 دۄہن ہٕنٛز تربیت گژھِ پختہٕ تربیت جناب موسیٰ علیہ السلام۔ پختگی سان واتنایہِ پیغام جناب موسیٰ علیہ السلام۔ بس پروردگار عالمین سٕنٛدِس سُنت منٛز چھُ فکرِ تران کہِ 40 دۄہن اگر کانٛہہ تربیت چھِ میلان، سُہ چھُ پختہٕ تربیت میلان۔ یِتھے کٔنۍ چھُ رسول خدا صلی اللہ علیہ وآلہ وسلمس نِش رِوایتن منٛز کہِ اگر عادات مٔشراوٕنۍ آسن، بد عادات مٔشراوٕنۍ آسن، 40 دۄہ چھِ تَمہِ خٲطرٕ کم از کم اہم۔ یِتھے کٔنۍ چھُ رسول خدا صلی اللہ علیہ وسلمس نِش تہٕ ائمہ طاہرین علیہم السلام نِش 40 دۄہن پٮ۪ٹھ تاکید کہِ اگر کانٛہہ چیٖز 40 دۄہن یاد تھوٚو، مُمکِن چھُ امکانات چھِ زیادٕ۔ کہِ پختگی، کانٛہہ چیٖز 40 دۄہن مُسلسل یاد تھاوُن، چھُ تتھ منٛز پختگی انان۔ یِہوٚے فلسفہٕ ووت امام حسین علیہ الصلوۃ والسلام سٕنٛدِس اربعینس، کہِ یُس أسۍ آز پننٮ۪ن امواتن ہٕنٛدِ باپتھ 40مِس پٮ۪ٹھ جمع گژھان چھِ، یہِ چھُ سُہ سلسلہٕ یُس جناب سید الشہداء علیہ الصلوۃ والسلامس پٮ۪ٹھ شروع گوٚو۔ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ برونٛہہ چھُنہٕ رٮ۪وایتن منٛز اَتھِ یِوان، لبنہٕ یِوان کہِ اربعین ٲسۍ کران یا 40 ٲسۍ کران۔ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ شہادت پتہٕ چھِ أسۍ وٕچھان کہِ 40مِس پٮ۪ٹھ گوٚو تاکید امام حسین علیہ الصلوۃ والسلام۔ کمہِ باپتھ؟ تاکہ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس شہادت کِس فلسفس یِم تھپھ کرن وٲلۍ آسن، تِم دِن 40 دۄہ گُزرن پتہٕ تہِ امام حسین علیہ الصلوۃ والسلامس یہِ شہادت کہِ اَسہِ چھُکھ نہٕ ژٕ مٔشروومُت کینٛہہ۔ اگرچہِ ظٲہِراً امام اَسہِ نِش دوٗر گوٚو، مگر شہادت امام حسین علیہ الصلوۃ والسلام چھَنہٕ اَسہِ مٔشرٲومٕژ کینٛہہ۔ مقصد شہادت امام حسین علیہ الصلوۃ والسلام چھُنہٕ اَسہِ مٔشروومُت کینٛہہ۔ أسۍ چھِ أہنٛدِس مقصدس پٮ۪ٹھ تِتھَے کٔنۍ آز تہِ باقٕے، یِتھ کٔنۍ تَمہِ دۄہ ٲسۍ۔ سون خوٗن چھُ تِتھَے کٔنۍ، سون دِل چھُ تِتھَے کٔنۍ گرم، یِتھ کٔنۍ عاشوٗر کہِ دۄہ اوس، روزِ عاشوٗر۔ یِہوٚے چھُ فلسفہٕ۔ تجدیٖدِ عہد کرُن۔ امام حسین علیہ الصلوۃ والسلام۔ امہِ پتہٕ گوٚو یہِ سلسلہٕ، پتہٕ آو یہِ مومنیٖنن منٛز، مُسلمانن منٛز گوٚو یہِ رٲیِج پتہٕ ایٖصالِ ثواب بابت۔ پننِس مٔیتس ایٖصالِ ثواب واتناوُن، اولاد یہِ شیٚش واتناوان، ایٖصالِ ثواب واتناوان، خۄداوند تعالیٰ کرِ قبوٗل۔ یہِ کہِ اَسہِ چھُنہٕ مٔشرومُت، اَسہِ چھِنہٕ پنٕنۍ اسلاف مٔشرٲومٕتۍ، اَسہِ چھُنہٕ پنُن مول مٔشرومُت، موج مٔشرٲومٕژ۔ تِہنٛدِ ایٖصالِ ثواب خٲطرٕ، تِہنٛدِ صدقات جٲریہ خٲطرٕ، تِہنٛدِ اجر خٲطرٕ چھِ أسۍ آز تِتھے کٔنۍ کوشان۔ یہِ فلسفہٕ آو امام حسین علیہ الصلوۃ والسلام سٕنٛدِ ژتجیمہِ پٮ۪ٹھ۔ بس تُہنٛز زحمت کرِ ییٚتھی تمام۔ تہٕ یہِ فلسفہٕ کوٚر قٲیِم جناب زینب سلام اللہ علیہا تہٕ امام سجاد علیہ السلام۔ یِم آے واپس، بعض رِوایتن منٛز چھِ 2 ؤہرۍ، بعض رِوایتن منٛز چھِ اَکہِ ؤریہِ پتہٕ، بعض رِوایتن منٛز چھِ اَمے ژتجیمہِ، حالانکہ اِمکان چھُ واریاہ کم اَمے ژتجیمہِ۔ ییٚمہِ ساتہٕ تہِ امام سجاد علیہ السلام سُنٛد قٲفلہٕ واپس ووت، رِوایتن منٛز چھُ کہِ سُہ اوس اربعین امام حسین علیہ السلام سُنٛد ژتجی۔ تہٕ یزیدن ملعوٗنن ییٚمہِ ساتہٕ شامہٕ منٛز رِہا کٔر امام سجاد علیہ السلام، جناب زینب سلام تِمن ؤنۍ زیو، اَسہِ نیٖزیو کربلا کِنۍ۔ تۄہہِ دِتوٕ نہٕ اَسہِ، ییٚمہِ ساتہٕ تُہۍ سٲنۍ شہیٖد کٔرِوکھ، اَسہِ دِتوٕ نہٕ تِمن کفن تہِ کرنہٕ، تِمن دِتوٕ نہٕ دفن تہِ کرنہٕ۔ اَسہِ ہیوٚک نہٕ تِمن ؤدِتھ، اَسہِ دِتوٕ نہٕ تِمن تٲزی دار تہِ لاگنہٕ۔ وۄنۍ یِمن قٲفلہٕ دارن ؤنۍ زیو، سون قٲفلہٕ اَمہِ برونٛہہ کہِ أسۍ واتو مدیٖنہٕ، سون قٲفلہٕ نیٖزیو کربلا کِنۍ۔ أسۍ چھِ پننِس سید الشہداء علیہ السلامس یژھان زیارت کرُن۔ رِوایتن منٛز چھُ کہِ ییٚمہِ ساتہٕ یہِ قٲفلہٕ ووت، جناب زینب سُنٛد، امام سجاد علیہ السلام سُنٛد، یہِ اوس امام حسین علیہ السلام سُنٛد ژتجیہِم، اربعین۔ جناب جابر بن عبداللہ انصاری، یُس رسول خدا صلی اللہ علیہ وسلم سٕنٛدِ خاص اصحابیو منٛز، صحابیو منٛز، امام حسین علیہ السلام سٕنٛدیو دوستو منٛز، یِم سٮ۪ٹھاہ پیٖر سِنی منٛز ٲسۍ، سِن رسیٖدٕ ٲسۍ، پیٖر ٲسۍ۔ وٕچھنُک طاقت اوسُکھ نہٕ وۄنۍ، چشمن اوسُکھ نہٕ وۄنۍ وٕچھنُک طاقت کینٛہہ۔ یِم ٲسۍ آمٕتۍ سید الشہداء علیہ السلام سٕنٛدِس زیارتس پننِس خٲدمس سۭتۍ۔ غسل کوٚرُکھ نہرِ فراتس پٮ۪ٹھ، خٲدمس ووٚنُکھ، "مےٚ کر تھپھ، مےٚ واتناو پننِس حبیبس امام حسین علیہ السلام سٕنٛدِس مرقدِ مبارکس پٮ۪ٹھ، بہٕ کرٕ زیارت۔" خٲدمن واتنوو اتھن تھپھ کٔرِتھ، یا أمۍ قبرِ مبارکس پٮ۪ٹھ وٲتۍ، ووٚننس، "یہِ چھِ سید الشہداء علیہ السلام سٕنٛز قبرِ مبارک۔" جناب جابرن ترٛوو امام حسین علیہ السلام سٕنٛدِ قبرِ مبارکس پٮ۪ٹھ پان پتھر۔ امہِ پتہٕ لوگُن زار زار ودُن۔ ووٚننس، "السلام علیک یا ابا عبداللہ۔" ووٚن اکہِ لٹہِ، زار زار چھُ ودان۔ دۄیہِ لٹہِ ووٚنُن، ترٛیٚیہِ لٹہِ ووٚنُن، زار زار ووٚدُن۔ امہِ پتہٕ پھیوٗر پننِس خٲدمس کُن۔ ووٚننس، "عجیب چھُ، مےٚ ؤنۍ پننِس حبیبس، پننِس دوستس ترٛیٚیہِ لٹہِ سلام۔ میون دوست چھُنہٕ مےٚ جوابِ سلامٕے دِوان۔" زار زار چھُ ودان۔ امہِ پتہٕ ووٚنُن پانے أمِس خٲدمس، ووٚننس، "بٕے چھُس نا عجیب توقع کران، میون مولا کِتھ کٔنۍ دی مےٚ جواب؟ جواب چھُ دِوان دہنہٕ سۭتۍ۔ میٲنِس مولا چھُنا سر آمُت جُدا کرنہٕ۔ أمۍ سُنٛد سر چھُ نیزن پٮ۪ٹھ وٕنکیٚنس شامہٕ کِنۍ، کوفہٕ کِنۍ۔" أتھۍ منٛز گوٚو قٲفلٕچ یِنٕچ صدا۔ جناب جابرس ووٚن پنٕنۍ خٲدمن، "بہٕ چھُس قٲفلہٕ وٕچھان اورٕ یِوان۔" ووٚننس، "وارٕ دِ نظر کۄس چھِ، کُس قٲفلہٕ چھُ؟" یہِ گوٚو دوران دوران، نظر پیٚیَس دوران دوران، آو واپس۔ ووٚننس، "مےٚ وٕچھ علی مرتضیٰ سٕنٛز کوٗر جناب زینب، مےٚ وٕچھ امام سجاد علیہ السلام، عزاداران امام حسین۔" جناب زینب یار نزدیٖک وٲژ، بیوی ونان، اوٗنٹہٕ انُن نہٕ تشریف بۄن، اوٗنٹہٕ دیُتُن پان دٲرِتھ، پان دیُتُن زٔمیٖنہِ کربلاہس پٮ۪ٹھ دٲرِتھ۔ کھۄکھشہِ کھۄکھشہِ گٔے امام حسین علیہ السلام سٕنٛدِ قبرِ مبارکس پٮ۪ٹھ، نالہٕ ژھٔٹِن سید الشہداء علیہ السلام سٕنٛدِ قبرِ مبارکس پٮ۪ٹھ۔ ووٚننس، "بہٕ آیسے شام وٕچھِتھ، بہٕ آیسے کوفہٕ وٕچھِتھ، بہٕ آیسے اسیری وٕچھِتھ، بہٕ آیسے اسیری کٔڑِتھ۔ مےٚ کٔرٕے تِم تمام وعدٕ، تِم تمام وعدٕ پوٗرٕ یِم ژےٚ سۭتۍ ٲسِم کٔرمٕتۍ، تِم ماجہِ جناب زہرا سۭتۍ ٲسِم کٔرمٕتۍ۔" گُلۍ زٕ گٔنٛڈِن۔ امہِ پتہٕ ووٚننس، "اما شرمندٕ چھَس، اکھ وعدٕ ہیوٚکمے نہٕ پوٗرٕ کٔرِتھ، اکھ امانت جناب سُکینہ کٔرمٕژ، تٔمِس ہیٚچِم نہٕ امانت دٲری کٔرِتھ۔" بابا شام مۄکلِتھ آے سایرن لٲگی۔ پننِس بٲیِس کَمہِ حالتہٕ تِم صدا ترٛووان چھِ۔ ژےٚ پتہٕ بوے مۄدنو بہٕ بابا شامن زیر أنۍ سَے مایو، ژےٚ پتہٕ بوے مۄدنو، بہٕ سَے۔ یِم دٲد چھےٚ باوان حضرت زینب سلام اللہ علیہا۔ یُتھ نہٕ با میون ملال گژھِ بایو، مےٚ ہا با وٲنۍ وانہٕ کہِ بُخار جام دۄدیامہٕ چھِ بیٚنہِ ژےٚ پتہٕ بوے مۄدنو، بہٕ اوسَے وۄنۍ اوسَے شام لٔگمٕژ۔ یُتھ نہٕ میون ملال گژھِ بایو۔ تیٚلہِ دِیِو مےٚ اکھ اکھ نٔر۔ یہِ چھُ نعت بیٚنہِ ہُنٛد، یۄس جُدا چھےٚ بٲیِس نِش گٔمٕژ۔ ودان ترٛووان جناب۔ نالہٕ موج کٔرِتھ چھِ حضرت زینب۔ بایا، یہِ نا بیٚنہِ ہُنٛد ملال رٹکھ۔ بنا اوسَے نہٕ ییٚتہِ، بہٕ کرٕ ہا یَلہٕ ییٚتی۔ ژےٚ پتہٕ بوے مۄدنو، بہٕ اوسَے۔ پتھ بوے مدنو، بہٕ اوسَے۔ یہِ گرٛاو کٔرنَس باین ملال گژھِ۔ ژےٚ اوسُے امانت کوٚرمُت مےٚ حوالہٕ۔ تُہۍ دِزِ کَن۔ مےٚ اوسُم سۭتۍ ہمسفرو، بایو چٲنۍ خان۔ چٲنۍ خان مٲلۍ تہٕ معصوم اوسُم ژےٚ سۭتۍ۔ اوسُم، اوسُم، بیٚیہِ ؤنِو۔ مےٚ اوسُم سۭتۍ ہمسفرو، خان مٲلۍ، بایو چٲنۍ خان۔ چٲنۍ خان مٲلۍ ٲسۍ مے حوالہٕ۔ باے، ژےٚ ٲس نا حضرت سکینہ مےٚ حوالہٕ کٔرمٕژ؟ بایا، ژےٚ ٲسٕے نا حضرت سکینہ، یہِ گرٛاو چھِ نا حضرت زینبن، کیٛازِ نہ اَمیُک ملال گژھِ؟ بایو، مےٚ مَیو ماز بٲدیان، مےٚ مَیو ماز بٲدیان، مےٚ مَیو بٲدیان۔ خاک مٔلِتھ چھِ حضرت زینب سلام اللہ علیہا۔ ادٕ بٲے کاروانس بٲے۔ کران لیلو ہول گٔنڈِتھ باین۔ ودان اوس در دِلو۔ امہِ پتہٕ جناب زینب سلام اللہ علیہا، بس یِم زٕ بند کر عرض۔ فراتس کُن گژھان، ییٚتہِ جناب عباسن لر ٲسٕس ترٲومٕژ۔ دوٚپنس بایو، وٕچھ با بیٚنہِ چھِ عباس بایو، مےٚ چھِ بُرقہٕ نیوٗمُت جوڑو، یہِ نٲلۍ وٕچھ با بیٚنہِ چھِ ژھیٚنۍمٕتۍ جان۔ وۄتھ باباے، آز کرو سۄکھٕچ تہٕ مۄہمٕچ کتھا۔ ووٚننس بایو، بہٕ ہسا شامٕکۍ سپرن ژوٚٹ سٲے۔ اکھ اکھ نوٚژ تھوٚد، اگر تکلیف گژھِ۔ کیٛاہ کران جناب زینب آواز پننِس بٲیِس؟ آہ، بیٚنہِ لٔجیو کپرِ۔ یہِ صحرا ہُنہِ۔ فریاد دِوان چھِس۔ یہِ صحرا ہُنہِ۔ جناب زینب پنٕنۍ خدمت۔ آہ، بیٚنہِ لٔجیو واو پیوٚو۔ پروردگارا، سون سمُن کر قبول، ادنیٰ تعزی کر قبول، یِم یوٚت آمٕتۍ زنہٕ مرد دین تھاو دینی دُنیٲیی حاجات روا، طبی بیمارِ کر اللہ بیمار کر شفایہِ کامل عطا، مجلس منٛز حٲضرن منٛز کانٛہہ بیمار تِمن کر شفایہِ کامل عطا، سون رہبر معظم تھاوُن کامیاب، تس کر صحت ابدان عطا، سٲنۍ دشمن کرُکھ نیست نابود، امریکہ اسرائیل کرُن نیست نابود۔ اسلام دشمن کرُکھ نیست نابود۔ امام زمان کرُن سانہِ نیادِ ظہور۔ جناب سٕنٛز قدم بوسی کر اَسہِ نصیب۔ تُہُنٛد دیٖدار کر سانہِ چشمہِ پُر نوٗر۔ اَسہِ سارنٕے کر زیارت حسین نصیب۔ مظلوم قومس کر پنٕنۍ حفاظت۔ پروردگارا، قسم چھِ پننہِ قدرت پننہِ عظمت۔ آسمٲنی زٔمیٖن تہٕ بلیاتن نِش تھاو تہٕ محفوٗظ۔ سانہِ زارن کر زراعت برکت، بے روزگارن کر روزگار عطا، سانٮ۪ن بچن کر علم ادبُک توفیق عطا، کورِ مالٮ۪ن کر پردٕ پوشی، مقروضن کر قرضس ادٲیی، امواتن کر مغفرت، ہدیہ شہدائے کربلا ثواب۔ الفاتحہ۔